اور ژوٗرِم من الخلوہ خلوت چھِ رُکاوٕنۍ خلوت چھَنہٕ دِنۍ اِختیار کَرنہٕ لٔڑکَس کورِ خلوت گٔے اَکھ آف لاین خلوت بیٛاکھ گٔے کیٛاہ آن لاین خلوت یِم آسَن چیٹ کَران سُہ تہِ چھُنہٕ دیُن کَرنہٕ تَتھ سُہ چھُ رُکاوُن خلوت گٔژھ نہٕ گژھٕنۍ کِہیٖنۍ لیکِن اِختِلاط گوٚژھ نہٕ گژھُن اَصلَس منٛز کِہیٖنۍ وۄنۍ چھِ سٲنۍ سورُے کالیج سکوٗلٕز ٲسۍتَن تِمَن منٛز کیٛاہ چھُ وۄنۍ کو ایجوکیشَن چھِنہ وۄنۍ چھِ أمِس کیٛاہ کَرُن کٲم وۄنۍ مہ چھِ چارٕ کٕہٕنۍ گۄڈنیُک آپشَن کیٛاہ چھُ یُس یہِ ترٛٲوِتھٕے یہِ وَنہِ بہٕ نَسا پَرنہٕ لیکِن سُہ آپشَن چھُنہٕ فِزِبٕل أزکِس سوسایٹی منٛز کِہیٖنۍ دٔیِم آپشَن کیٛاہ چھُ یہِ گژھِ اور لیکِن مےٚ چھُنہ کانٛہہ سوال کَران بہٕ چھُس وَنان ژٕ گژھ اور مِثال کے طور پر اگر ژٕ وَنان چھُکھ بہٕ نَسا ہٮ۪کہٕ نہٕ ترٛٲوِتھ کِہیٖنۍ ژٕ گژھ لیکِن اَتہِ بَناو لۄکُٹ اَکھ پَنُن محدوٗد دایرٕ پنٛنٮ۪ن وٮ۪سَن منٛز یا پنٛنٮ۪ن دوستَن منٛز ژٕ آس تٔتھۍ دایرَس منٛز روزان ژٕ مہ آسہِ تَمہِ نٮ۪بر نیران زَن تہِ تُہۍ یِمَے ژور لٔڑکہٕ چھُو پانٛژھ لٔڑکہٕ چھُو دیٖندار لٔڑکہٕ دیٖندار کورِ یا لٔڑکہٕ یا کورِ بَس یُتُے یوت باقٕیَن کُن مہٕ ٲسِو وٕچھان تُہۍ بٔلکہِ اَکھ بٔچی ٲس وَنان أتھۍ کو ایجوکیشنَس مُتعلِق ووٚنُن مےٚ چھَنہٕ پَیی سۄ چھِ یوٗنیورسٹی منٛز پَران ووٚنُن مےٚ چھَنہٕ پَیی کہِ کٕلاسَس منٛز کُس کُس لٔڑکہٕ چھُ یا کیٛاہ وَنان مےٚ چھُنہٕ وٕچھمُت مےٚ چھُنہٕ تُکُن دھیان آسان کِہیٖنۍ مطلب یہِ چھُ کَرُن آز اگر یعنی اگر نہٕ ہُہ گۄڈنیُک آپشَن یی اِختیار کَرِ گوٚو اَتھ منٛز خلوت نِش چھُ بَچُن چاہے فیس بُکَس پٮ۪ٹھ چاہے وَٹسایپ چیٹو ذٔریعہٕ یا باقیو اَمہِ نِش چھُ بَچُن کیٛازِ یِہوٚے چھُ ییٚلہِ زٕ نَفر چھِ خلوت کَران اِختیار ترٛیٚیِم کُس چھُ تِمَن آسان